پروردگارا، میٲنِس اُمتس تھٲوزِ برکت صبحٕکِس وقتس منٛز۔ اوے ونیو شیخن، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، صبح پھوٚل تے رات گٔے ادا، اتہِ کَو بیوٗٹھُکھ رادا دِتھ۔ رادا گوٚو واش۔ صبح پھوٚل تے رات گٔے ادا، اتہِ کَو بیوٗٹھُکھ رادا دِتھ۔ میٲنۍ کیٛاہ دعوت چھے؟ کٔمۍ سٕنٛز؟ شیخ نور الدین۔ سٲری پٔرِو رحمت اللہ۔ نہ چھے میٲنۍ دعوت کانٛگٕر تہٕ نہ ٹنٛگہٕ ۂٹ۔ نہ کٔری ٹنٛگہٕ ۂٹ کانٛہہ فٲیدٕ واتناونُک کردار پیش، نہ کانٛگٕر۔ صبح پھوٚل تے رات گٔے ادا، اتہِ کَو بیوٗٹھُکھ رادا دِتھ۔ بانگ تے صلات کر مالِ ادا، جنتس نیٖنے نادا دِتھ۔ بانگ تے صلات کر مالِ ادا، جنتس نیٖنے نادا دِتھ۔ مگر اسہِ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، عادن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ بہٕ تہِ بُڈیوس، تُہۍ تہِ بُڈیوٕ۔ بہٕ تہِ چھُس بُجرس اندر۔ یہِ لایٹ چھُ ستاوان، اوے چھِ عٲنکھ پٮ۪وان لاگٕنۍ۔ اکھ زمانہٕ اوس ییٚلہِ نہٕ امِچ ضروٗرت ٲس پٮ۪وان۔ یہِ چھُ ونان شیخ۔ دپان، عادن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ سۄمبرٕ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ پگاہ کر تیٲری، کٲلۍکٮ۪تھ کر تیٲری، پگاہ وۄتھ سُلہِ، کٲلۍکٮ۪تھ وۄتھ سُلہِ، پگاہ کر تلاوت، کٲلۍکٮ۪تھ کر تلاوت۔ تیٚلہِ یہِ چھِ ژےٚ تہٕ مےٚ ونان۔ ژےٚ کیٛاہ گوٚوُے مشرف؟ 2.5 گز زمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزتھ کس کیس۔ أول ما يحاسب به العبد يوم القيامة الصلاة۔ عباداتو منٛز ہیٚیہِ گۄڈٕنیتھ پروردگار حساب۔ اکھ گٔے معاملات، بیٛاکھ کیٛاہ گٔے؟ عباداتو منٛز ہیٚیہِ گۄڈٕنیتھ پروردگار نمازِ متعلق حساب۔ نمازن منٛز درٛاو پاس، سارنٕے قدمن منٛز دِیَس کامیٲبی پروردگار۔ نمازِ منٛز درٛاو ناکام، سٲری قدم وتنس ناکٲمی ہٕنٛدۍ۔